السلام علیکم پیارے بچوں، آج میں چھٹی جماعت کے بچوں کو ایثار کا جذبہ پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ عدنان ایک تاجر تھا، جس کا شمار شہر کے رئیسوں میں ہوتا تھا۔ قدرت نے اسے سب کچھ دیا تھا، اگر نہیں کچھ دیا تھا تو وہ تھی اولاد کی نعمت۔ شادی کے بہت سال بعد بھی اس کی بیوی شیبہ کی گود سونی تھی۔ اولاد کی حسرت نے ان سے کس کس در پر دستک نہ دلوائی، پیروں فقیروں کے چکر نہ لگوائے، گنڈے تعویذ کرنے پر مجبور نہ کیا، پر مراد بر آنے کی کوئی صورت پیدا نہ ہو سکی۔ کچھ وقت یوں ہی گزرنے پر دوستوں یاروں کو بھی تشویش ہوئی۔ کسی نے دوسری شادی کی صلاح دی تو کسی نے بچہ گود لینے کا مشورہ دیا۔ کچھ نے تھوڑا اور انتظار کرنے اور علاج کرانے پر زور دیا۔ عدنان تو شاید ایسا ہی کرتا، مگر شیبہ انتظار کے حق میں نہ تھی۔ اس کا خیال تھا کہ انہیں اگر کچھ کرنا ہے تو فوراً کر لینا چاہیے، چاہے فیصلہ دوسری شادی کرنے کا ہو یا بچے کو گود لینے کا، انہیں فوراً کچھ نہ کچھ کرنا۔ بچو، اَسہِ چھُ یہِ لیسن پَرُن، یَتھ لیسنَس چھُ ناو ایثار کا جذبہ۔ گوٚبرو، ایثار گوٚو قُربانی۔ دَپان عدنان اوس اَکھ تٲجِر۔ تہٕ یہِ اوس نہٕ لۄکُٹ مۄکُٹ تٲجِر کینٛہہ۔ گوٚبرو، تٲجِر گوٚو تُجارت آسہِ کران، تٔمِس چھِ وَنان تٲجِر۔ کانٛہہ تہِ بِزنِس آسہِ کران، یَتھ اِنٛگلِش منٛز وَنان بِزنِس، تہٕ اُردو پٲٹھۍ چھِس وَنان تٲجِر۔ کانٛہہ تہِ تُجارت آسہِ کران، أمِس چھِ وَنان تٲجِر اُردوَس منٛز، تہٕ اِنٛگلِشَس منٛز چھِس وَنان بِزنِس مین۔ دَپان، یہِ اوس نہٕ لۄکُٹ مۄکُٹ تٲجِر کینٛہہ، یہِ ہسا اوس یِم اَتہِ اَتھ شہرَس منٛز بٔڑۍ بٔڑۍ رئیٖس تہٕ أمیٖر ٲسۍ، یِمنٕے منٛز اوس یہِ اَکھ تہِ، یِہِنٛدسٕے شُمارَس منٛز اوس یہِ اَکھ نفر، یَس ناو اوس عدنان۔ یہِ تہِ اوس بوٚڑ بارٕ تٲجِر اَکھ۔ دَپان، خۄدایَن اوس أمِس سورُے کینٛہہ دیُتمُت۔ اگر نہٕ دیُتمُت اوسنَس، سُہ ٲسنَس نہٕ دیُتمُت اولاد سٕنٛز نعمت کینٛہہ، اولاد اوس نہٕ أمِس کینٛہہ۔ دَپان، خانٛدر کرنہٕ پتہٕ واریاہ کال گوٚو، یُس أمِس سٕنٛز زنانہِ اوس ناو شیٖبہ۔ دَپان، أمِس اوس نہٕ بچہِ کینٛہہ۔ دَپان، یُس نہٕ أمِس بچہِ اوس کینٛہہ، یہِ کَتھ کَتھ جایہِ وٲژ نہٕ، ڈاکٹرن، فقیٖرن، زیارتن، تہٕ یہِ ٲس پرٛٮ۪تھ جایہِ واتان، تٲویٖز کیٛاہ تام دَپان ٲس، مےٚ ہسا گوٚژھ بچہِ آسُن، مگر أمِس گوٚو نہٕ یہِ مُراد پوٗرٕ کینٛہہ۔ أمِس گوٚو نہٕ یہِ مُراد، أمۍ کٔرۍ تٲویٖز، یہِ گٔے پیٖرن فقیٖرن نِش، یہِ گٔے ڈاکٹرن نِش، یہِ گٔے اَستانن، مگر أمِس گوٚو نہٕ یہِ مُراد پوٗرٕ کینٛہہ۔ گوٚبرو، دَپان، کینٛہہ وقت گوٚو تہٕ یُس عدنان اوس، أمۍ سٕنٛدٮ۪ن یارن دوستن تہِ اوس یہِ تشویٖش کہِ أمِس چھُنہٕ بچہِ کینٛہہ۔ کَس؟ عدنانَس۔ أڑۍ ٲسۍ أمِس وَنان، کینٛہہ یار دوس ٲسۍ أمِس دِوان مشوَرٕ، "ژٕ کَر دوٚیِم خانٛدر۔" کینٛہہ ٲسِس دَپان، "ژٕ اَنُن کانٛہہ بَچہِ منٛگتہٕ، ییٚلہِ نہٕ کٲنٛسہِ بَچہِ آسہِ کینٛہہ۔" سُہ چھُ کٲنٛسہِ آسان چھِ بَچہِ، چاہے کٲنٛسہِ مَرِ مول موج، پَتہٕ روزِ یتیٖم بَچہِ، یا کٲنٛسہِ چھِ غریٖب آسان، أمِس چھِ شُرۍ زیادٕ آسان۔ أسۍ چھِ یُتھ تہِ ہٮ۪کان چھِ بَچہِ دِتھ، نَتہٕ چھُنہٕ بَچہِ ہٮ۪کان دِوان پَنُن بَچہِ کٕہٕنۍ۔ أڑۍ یار دوس ٲسۍ أمِس وَنان، دَپان ٲسِس، "ژٕ کَر کٲم، ژٕ اَن، کَر نوٚو خانٛدر، ژےٚ ٲسی بَچہِ۔" أڑۍ ٲسِس دَپان، "نہ، خانٛدر مہ کَر کینٛہہ، ژٕ اَنُن کانٛہہ، کیٛاہ؟ ژٕ اَنُن کانٛہہ بَچہِ۔" تہٕ دَپان گوٚبرو، کینٛہہ وقتہٕ، واریاہ کینٛہہ ٹایما گوٚو اِنتظار، کیٛاہ، واریاہَس کَر علاج وعلاجَن پٮ۪ٹھ دِتۍ یِمو زور، تہٕ مگر أمِس اوس نہٕ بَچہِ کینٛہہ۔ دَپان مگر عدنان اوس صبرٕے کٔرِتھ، تہٕ مگر شیٖباہَس اوس نہٕ صبر کینٛہہ۔ شیٖبا اوس دَپان، "نہ، بہٕ کَرٕ نہٕ اَمہِ علاوٕ اِنتظار کینٛہہ، مےٚ آسہِ نہٕ بَچہِ کینٛہہ۔ اگر ژےٚ کَرُن چھُے، ژٕ کَر کینٛہہ نَتہٕ کینٛہہ فٲصلہٕ، یا کَر ژٕ دوٚیِم خانٛدر، تہٕ نَتہٕ اَنُن ژٕ کانٛہہ بَچہِ، یہِ ہا یہِ، ژانُن کانٛہہ بَچہِ۔ تہٕ ژانُن کانٛہہ بَچہِ۔ یہِ اوس نہٕ پانہٕ ؤنۍ وِلِنٛگ کینٛہہ، مگر یہِ کوٚر شیٖبان زبردست مجبوٗر۔ دوٚپنَس، "ژٕ کر کینٛہہ نَتہٕ کینٛہہ۔" تہٕ أمۍ کوٚر، دوٚپنَس، "فوراً تہٕ فوراً کر ژٕ کانٛہہ اِنتظام، یا کر دوٚیِم خانٛدر تہٕ نَتہٕ اَنُن ژٕ کانٛہہ بَچہِ۔" بَچو، خُدا حافظ، باقی ہن پَرو أسۍ گوٚبرو دوٚیمِس حِصَس منٛز۔ اچھا بَچو، خُدا حافظ۔